تٔمۍ دوٚپ لگے صاف، دوٚپُن بہٕ کرے فون، بہٕ وَنہٕ ژھوٚٹ کَتھ۔ مطلب ژٕ گوٚکھ فیل؟ ہتا فیل نا گوس۔ یہِ سوٗزو مےٚ انٹرویو دِنہِ، أمۍ دیُت نہٕ انٹرویو سیوٚد کینٛہہ۔ یہِ کرناونو أسۍ زٔمیٖندٲری تیٖتہِ تام۔ ٹوٹھ، بہٕ ہا گژھے انٹرویو دِنہِ، ہا؟ یارٕ گژھ خۄدایَس حوالہٕ۔ خۄدا تھٲینو پنُن سایہِ، یٲری کٔرنو خۄدا۔ دیُتتھا انٹرویو؟ اوا، انٹرویو ہے دیُت۔ مگر بہٕ آوُس نہٕ نوکری لگے پسند کینٛہہ، بہٕ وَنے صاف۔ تٔمۍ دوٚپ تَتہِ، دوٚپُن، "ایکسپیرینس کیٛاہ چھُے؟" بوٗزتھا؟ ژےٚ کیٛاہ ووٚنتھس؟ مےٚ ہا ووٚنُس، مےٚ چھُ ایکسپیرینس، مےٚ وٕچھ یوٗٹیوٗبس پٮ۪ٹھ 100 ویٖڈیو وٕنِس تام، بیٚیہِ کیٛاہ وَنہٕ ہس؟ پتہٕ دوٚپنم، "ہے، ژٕ وَن سا مےٚ، ژےٚ منٛز کُس ٹیلنٹ چھُ؟" مےٚ دوٚپُس، "مےٚ منٛز چھُ سپیشل ٹیلنٹ اکھ۔" دوٚپُن، "کیٛاہ؟" مےٚ دوٚپُس، "بہٕ چھُس کٲم کرنَے تھکان، بیٚیہِ کیٛاہ وَنہٕ ہس؟ یہِ پوٚز اوس، تی ووٚن مےٚ۔" پتہٕ دوٚپُن، "ژےٚ منٛز کۄس ویٖکنیس چھِ؟" مےٚ دوٚپُس، "ویٖکنیس چھِ مےٚ منٛز اَکٕے۔" دوٚپُن، "کیٛاہ؟" مےٚ دوٚپُس، "اگر تنخواہ کم دِیہِ، بہٕ چھُس گژھان بور۔" ژےٚ چھُتھ تٔمِس پوٚزُے یوت ووٚنمُت۔ اَدٕ کیٛاہ کرٕ ہا؟ یِہوٚے چھَنہٕ مےٚ بٔڑ بار پرٛابلِم، مےٚ ووٚن تٔمِس سورُے پوٚزُے یوت۔ لاسٹُک سوال کیٛاہ پرٛژھنُے؟ لاسٹُک سوال پرٛژھ تٔمۍ لگے، سُہ اوس پُٹھٕ سوال۔ تٔمۍ پرٛژھ، دوٚپُن، "ژٕ وَن سا، ژٕ کَتھ چھُکھ یَژھان، کَتھ پوسٹَس پٮ۪ٹھ چھُکھ یَژھان پَنُن پان 5 وُہٕرۍ بعد؟" مےٚ دوٚپُس، "چانہِ کُرسی پٮ۪ٹھ۔" آ، یہِ پوٚز اوس، تی ووٚن مےٚ۔ ژٕ وَن مےٚ اَکھ کَتھ، ژٕ گٔیاکھا نوکری ژھانٛڈنہِ کِنہٕ مٲلِک بَننہِ؟ او، گٔیاوُس نوکری ژھانٛڈنہِ، مگر تَتہِ آو نہٕ مےٚ سَمجھی مےٚ کیٛاہ کوٚر۔ ژٕ وَن مےٚ پوٚز، ژٕ گوٚکھا پاس کِنہٕ فیل؟ تٔمۍ دوٚپ لگے صاف، دوٚپُن، "بہٕ کرے فون، بہٕ وَنہٕ ژھوٚٹ کَتھ۔" مطلب ژٕ گوٚکھ فیل؟ ہتا فیل نا گوس۔ یہِ سوٗزو مےٚ انٹرویو دِنہِ، أمۍ دیُت نہٕ انٹرویو سیوٚد کینٛہہ۔ یہِ کرناونو أسۍ زٔمیٖندٲری تیٖتہِ تام۔